بسم اللہ الرحمن الرحیم۔ تۄہہِ چھُو حظ میٲنۍ آواز واتان سارنٕے؟ اہن حظ، آ، واتان۔ مگر دھیان سان پٔرۍزیو، راتھ تہِ پوٚر اَسہِ یہِ کلاس، اِنشاء اللہ کَرو بیٚیہِ اَنہِ پٮ۪ٹھ سٹارٹ أسۍ کلاس۔ پگاہ پَرو أسۍ اِنشاء اللہ قۄربانی ہٕنٛدۍ اخراجات کیٛاہ چھِ، قۄربٲنی کَتھ چھِ وَنان، بیٚیہِ وٕچھو تَتھ منٛز أسۍ قۄربٲنی مطلب کیٛاہ گوٚو، تٔتھۍ سۭتۍ سۭتۍ وٕچھو قۄربٲنی کَرو أسۍ، کَمہِ آیہِ کَرو أسۍ۔ اِنشاء اللہ یِمَن دۄہَن کَرو یِمَے ٹاپِک سٹارٹ أسۍ۔ آز چھِ أسۍ غسلٕکۍ، میتَس کِتھ کٔنۍ دِمو غسل أسۍ، وٕچھ سُے ہیٚچھو أسۍ آز۔ بسم اللہ الرحمن الرحیم۔ میتَس، ییٚلہِ میت چھُنہٕ حظ مَران، گۄڈٕ گژھِ تَمہِ برٛونٛہہ، راتھ تہِ ووٚن مےٚ یہِ کَتھ، ییٚلہِ میت چھُ مَران، أکِس فرزند اکھ، یُس مول موج کٲنٛسہِ آسان، تٔمۍ سُنٛد مول موج چھُ اولاد، تہِ مول موج آسان، تٔمۍ آسان تٔمِس اولاد سٕنٛدِ خٲطرٕ واریاہ کینٛہہ کوٚرمُت۔ تٔمۍ آسان تٔمِس پننہِ مٲلۍ ماجہِ آسان زندگی پنٕنۍ گٲجمٕژ کٔمِس اولاد باپتھ۔ أمِس اولادس واتناوان، دیٛاناوان، مول تھاوان، ہورٕ تھاوان پنُن ناو قرضن پٮ۪ٹھ قرض، شرٛاکھ تھاوان ہٹِس تل، مگر أمِس اولادس دِوان۔ اگر کٲنٛسہِ مول، بہٕ وَنہٕ نہٕ کینٛہہ، کٲنٛسہِ چھُ مول ترٛوش آسان، مگر سُہ ترٛوشُن چھُ آسان تٔمِس اولادس خٲطرٕ آسان، تَتھ چھُ کینٛہہ فٲیدٕ آسان پگاہ۔ سُہ مول چھُنہٕ یَژھان کہِ میون اولاد گژھِ خراب گژھُن کِہیٖنۍ۔ اَسہِ چھُ باسان حظ، اَسہِ چھُ باسان اَسہِ چھُ مول یِتھ کٔنۍ ہُہ یہِ کَران یا مول چھُ اَسہِ ظُلُم کَران۔ بہٕ وَنہٕ پَنُن حظ وَنہٕ بہٕ، بہٕ چھُس وۄنۍ، مےٚ چھِنہٕ وٕنہِ تیٖژاہ ایج حظ، بہٕ وَنہٕ، مےٚ چھِ تیٖژاہ، بہٕ وَنہٕ، یہِ مےٚ کوٚر نہ حظ میٛانہِ خٲطرٕ مٲلۍ، اِنشاء اللہ دِمہٕ بہٕ اَتھ پٮ۪ٹھ ٹاپِک کُنہِ ساتہٕ۔ میٛانہِ خٲطرٕ کیٛاہ کوٚر مٲلۍ، بہٕ کَتھ، کیٛاہ اوس، کیٛاہ، کوٚت ووتُس حظ۔ یِتھَے کٔنۍ چھِ وَنان، بہٕ اوسُس پنٛنہِ جایہِ سونٛچان، مےٚ چھُ مول تھوڑا ضِدی پَہَم کَران، بہٕ وَنہٕ پَنٕنۍ راے حظ۔ مگر وٕنکٮ۪س چھِ مےٚ فِکرِ یِوان یَتھ ٹایمَس منٛز، میٛٲنۍ مول موج، سُہ ضِدی اوس میٛانہِ خٲطرٕ واریاہ کینٛہہ۔ بہٕ چھُس وٕنکٮ۪س گٔے سُہ مول موج، سُہ ہٲبَتھ، سُہ چوب ٲسۍ دِوان لۄکچارَس، تہٕ مول موج چھِ وٕنکٮ۪س تہِ تی کَرُن، کیٛازِ اِنسان پَکہِ برٛونٛہہ، اِنسانَس یی گاش ہیوٗ دُنیا کیٛاہ چھُ۔ اَسہِ چھِ کھَسان مٲلِس ماجہِ شرارت۔ اَمہِ مٲلۍ ماجہِ آسان پَنٕنۍ زِندگی گٲجمٕتۍ اولاد خٲطرٕ۔ وقتاً تہٕ وقتاً اِسلام وَنان، کم از کم گژھِ مٲلِس جناز پَرٕنۍ پانہٕ یا أمِس غسل دِنۍ۔ تہٕ وٕچھِو، دوٗر ترٛاوو نظر أسۍ، واریاہَن واریاہَن علاقَن چھُ وٕنہِ غسلہٕ خٲطرٕ کانٛہہ نفر وَنان، أسۍ غسل دِیہِ کٲنٛسہِ۔ واریاہ واریاہ علاقَن چھُنہٕ دُعا فاتحہ پَرنہٕ خٲطرٕ کٲنٛسہِ اِمام تہِ آسان کِہیٖنۍ۔ مجبوٗر گژھان أسۍ پَتہٕ کٲنٛسہِ بیٚکہِ گامہٕ پٮ۪ٹھ مولوی صٲب اَننہٕ، اَسہِ پَر حظ دُعا، کَر حظ ییٚتنَس فاتحہ سوزا کٲنٛسہِ، یا وَنان أسۍ دِمو غسل، ژٕ حظ یوٗرۍ، أسۍ حظ، اَسہِ حظ چھِنہٕ پَے کِہیٖنۍ، مگر یہِ چھِ سانہِ خٲطرٕ شرمندگی کَتھ، اَسہِ چھِنہٕ غسلٕچ پَے کِہیٖنۍ۔ غسل چھُ سہل تہٕ آسان، أسۍ چھِ پانہٕ تہِ غسل، اَسہِ چھِ جُمعہ جُمعہ چھِ غسل کَران اَسہِ پٮ۪ٹھ فرض، مگر سُے غسل وۄنۍ چھُ طریٖقہٕ آسان۔ غسل دِنہٕ خٲطرٕ گژھِ آسُن اِنسان پاک تہٕ صاف۔ آز وٕچھو أسۍ یِم غسل چھِ دِوان، تِم آسان، چھِنہٕ حظ وَنان، مثال طور پر، کٲنٛسہِ آسان علم، سُہ آسان تٔمۍ بوٗزمُت بیٚکِس نِش، مگر پانہٕ نہٕ آسان زانٛہہ سٔرچا کوٚرمُت یہِ علم، یہِ حدیٖث پوٚرمُت آسان پانہٕ، بیٚکہِ دٔلیٖل آسان بوٗزمُت۔ بہتریٖن شخص گوٚو سُہ یُس کٲنٛسہِ نِش بوزِ، یُس کٲنٛسہِ ہِنٛز زبانہِ بوزِ کینٛہہ، پَتہٕ کَرِ تَتھ پٮ۪ٹھ پانہٕ سٔرٕچ، پانہٕ بوزِ۔ یعنی کہِ بہٕ چھُس وَنان، اَمہِ پَتہٕ وٕچھِو تُہۍ کِتابَن منٛز، بیٚیہِ اگر بیان بوٗزِو تُہۍ، کیٛاہ اَمہِ لیولہِ ووٚنا أمۍ ٹھیٖک؟ اِنسان گژھِ تٔتھۍ تھَپھ کَرٕنۍ یَتھ سٲلِم پَکَڑ آسَن۔ یِتھَے کٔنۍ أمِس مٲلِس ماجہِ خٲطرٕ چھُنہٕ اولاد ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ اگر اولاد تمام دولت کَرِ مٲلِس ماجہِ نٔے وقف اِسلامَس کُن، توتہِ واتہِ نہٕ مٲلِس ماجہِ ہُنٛد فرض نہ کِہیٖنۍ۔ یِتھَے کٔنۍ یِم اولاد گژھِ مٲلِس ماجہِ کم از کم غسل ہٮ۪کُن یا غسل یا جناز نٮ۪ماز پَرناوُن۔ وٕچھِو، بہٕ وَنو غسلُک طریٖقہٕ کیٛاہ چھُ آسان۔ ییٚلہِ میت چھُ مَران، گۄڈٕنیُک ادب چھُ اَسہِ، یہِ چھُ اَسہِ بوٚڑ ادب کٲشرٮ۪ن۔ أسۍ چھِ کَران کٲم، أسۍ چھِ غسل خانَن منٛز سٲلِم اَنان، ؤلِو وٕچھِو أسۍ کِتھ دِمو غسل۔ مگر یہِ چھُ غسلَس خلاف، میتَس غسلَس خلاف۔ یِتھ کٔنۍ عام غسل چھُ آسان، غسلُک طریٖقہٕ چھُ یہِ کہِ غسلُک جاے گژھِ أنٛدۍ أنٛدۍ بنٛد آسٕنۍ، سُہ گژھِ نہٕ کانٛہہ وٕچھُن۔ ییٚلہِ وۄنۍ میت چھُ آسان، أمِس گژھِ غسل دیُن مردِ، نہ کہِ تَتھ گژھِ مستوٗرات روزٕنۍ۔ ییٚلہِ مرد غسل دِیہِ، مگر گژھِ دیُن پَنُن تٔمِس۔ راتھ تہِ ووٚن مےٚ یِہوٚے کلاسَس منٛز، پَنُن کیٛازِ گژھِ دیُن؟ تِکیٛازِ یُس پَنُن کانٛہہ عٲب ہیٚکہِ أمِس میتَس وٕچھِتھ، ٲب ہیٚکہِ، سُہ ہیٚکہِ شۄپرٲوِتھ پانہٕ۔ بیٛاکھ کم از کم کُنہِ تہٕ کُنہِ ساتہٕ ژَلان نیٖرِتھ۔ نہ، فلٲنِس ییٚلہِ مےٚ غسل دیُت، تٔمِس اوس نہ یہِ پرابلم۔ ییٚلہِ مےٚ فلٲنِس غسل دیُت، سُہ اوس بٮ۪مار، تٔمِس اوس وُنہِ زخم یِتھَے کٔنۍ موٗجوٗد۔ یِتھَے کٔنۍ یِم غسلٕکۍ چیٖز چھِ آسان، یِم چھِ آسان، یہِ گژھِ آسُن پانَے اولاد أمِس مٲلِس ماجہِ غسل دیُن، تِکیٛازِ سُہ ہیٚکہِ یہِ کَتھ شۄپرٲوِتھ۔ یُتھُے وۄنۍ غسل دِتُکھ، اِنشاءاللہ کَرو بہٕ عمل، ییٚلہِ غسل دِمو کٲنٛسہِ، تَتہِ دِمو نہٕ کٲنٛسہِ دَرنہٕ، دَرنہٕ دِمو تٔمِس یُس پَنُن اولاد آسہِ، یُس پَنُن یعنی کانٛہہ نیٚچوٗ آسہِ، بٮ۪نتھٕر آسہِ، بابتھٕر آسہِ، تٔمِس ہٮ۪کو دِتھ روٗزِتھ۔ مگر کم از کم گژھن ترٛےٚ یا ژور روزٕنۍ تَتنَس، ژور کھۄتہٕ زیادٕ گژھن بھیٖڑ روزٕنۍ، کیٛازِ یہِ چھُ آسان سِر یہِ غسل۔ ییٚلہِ وۄنۍ غسل دِمو، گۄڈٕ گژھِ غسل دِنہٕ برونٛہہ پانَے وضوٗ کَرُن۔ غسل دِنہٕ برونٛہہ گژھِ ضروٗری وضوٗ کَرُن، کیٛازِ أمِس چھِ پٮ۪وان واریاہ مُشکِلاتَن ہُنٛد سامنہٕ کَرُن۔ بیٚیہِ گژھِ قبر کھنہٕ وول تہِ گۄڈٕ غسل کَرُن، کیٛازِ أمِس چھُ آسان اوٗرۍ واتُن، یہِ چھِ آسان ٲخری جاے اِنسانَس، یُس ٲخری جاے پناہ چھِ آسان، تور گژھِ صاف تہٕ پاک پٲٹھۍ تیٲری کَرٕنۍ۔ تَتھ گژھِ دیٖدار کَرُن صاف تہٕ پاک پٲٹھۍ۔ ییٚلہِ تہِ أسۍ قبر کھنو، تَتھ گژھِ دیٖدار گژھُن تِتھ کٔنۍ، اِنسان گژھِ صاف تہٕ پاک آسُن، نَتہٕ نہٕ اورٕ غلط کٔرِتھ یا لیٚکہٕ ژٔر یا لڑٲے کٔرِتھ یُن اورٕ تہٕ کھنٕنۍ قبر میتَس خٲطرٕ یا اورٕ یُن تہٕ دیُن غسل، راتھ آسان ظُلُم کوٚرمُت کیٛاہ۔ نہ، نہ، اِنسان ووٚن گۄڈَے، اِنسان گژھِ صاف تہٕ پاک آسُن۔ ییٚلہِ وۄنۍ میت غسل دِوان، وٕچھِو غسل دِنُک طریٖقہٕ کیٛاہ چھُ۔ ییٚلہِ میت پَچہِ پٮ۪ٹھ ترٛوو، یا گژھِ آسٕنۍ آرِ، یِم حظ گاسہٕ آرِ ترٛےٚ، یا گژھِ آسٕنۍ کینٛہہ پَلو ٹُکرٕ، مان ژٕ یِتھ کٔنۍ گژھِ کانٛہہ پَلو ٹُکرٕ آسُن، اَکھ گژھِ یُن کَلَس تَل تھاونہٕ، بیٚیہِ گژھن زنٛگَن دۄن یُن تھاونہٕ، بیٚیہِ گژھِ بہتریٖن تہٕ اَفضل یُس یِم زنٛگہٕ چھِنہ مَرنہٕ لَزٕ، یِمَن تَل دۄن تہِ گژھِ تھاونہٕ۔ اگر ہو سکتا کَمرَس تہِ واتہِ نہ حظ، کَمرَس تَل تہِ گژھِ تھاوُن۔ وۄنۍ وٕچھِو کیٛازِ حظ، اگر أسۍ کَمرَس تَل تہِ تھاوو، آب گژھِ نہٕ تَلہٕ جمع کِہیٖنۍ۔ بہٕ وَنہٕ یہِ کَتھ لَگہِ بَکار۔ ییٚلہِ وۄنۍ غسل وول گژھِ آسُن سُہ غسل وول، ییٚمِس غسلُک طریٖقہٕ سٲلِم پَے آسَن۔ بیٚیہِ أڑۍ غسل وول چھِ آسان، ییٚلہِ تٔمِس میتَس استنجا چھُ آسان کَرُن، تٔمِس چھُنہٕ، اَڑٮ۪ن چھُنہٕ مَن لاگان، اِنسان گژھِ سُہ آسُن یُس پاکیٖزگی ہُنٛد پابنٛد آسہِ۔ ییٚلہِ وۄنۍ غسل دِنہٕ وول غسل گۄڈٕنیُک سٹارٹ، گۄڈٕ چھَلہِ سُہ پانَس اَتھٕ۔ غسل دِنہٕ وول گژھِ پانَس اَتھٕ چھَلُن گۄڈٕ اَصٕل پٲٹھۍ، وضوٗ کٔرِتھ گژھِ پانَس اَتھٕ چھَلُن، پَتہٕ گژھِ میتَس اَتھٕ چھَلناوُن، اَصٕل پٲٹھۍ اَتھٕ پھٕٹراوُن تٔمِس، یوٚتام ہَژٮ۪ن تام ۂژ ہٮ۪تھ۔ ییٚلہِ وۄنۍ یہِ مُکمل گوٚو، پَتہٕ گژھِ سُہ لاگُن، سُہ تِم دَجہِ چھِ آسان، تِم گژھن لاگٕنۍ اَتھَس منٛز، پَتہٕ گژھِ یَتھ گنٛڈ کَرُن۔ اگر گُلووٕز تہِ آسہِ، اگر کٲنٛسہِ، اگر اَتھٕ سۭتۍ دی کانٛہہ کھووُر اَتھٕ سۭتۍ، سُہ چھُنہٕ غلط، چھُنہٕ، کیٛازِ ییٚلہِ أسۍ پانہٕ اَتھٕ سۭتۍ کَران، بیٚکِس بیٛاکھ تہِ گژھِ، کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرموو زٕ حدیٖث، المسلم اخو المسلم، بیٛاکھ ووٚن المسلم عین المسلم۔ مُسلمان چھُ مُسلمانَس بوے۔ کِتھ کٔنۍ چھُس؟ یِتھ کٔنۍ کانٛہہ شیٖشہٕ چھُ وٕچھان برٛونٛہہ کَنہِ أسۍ، شیٖشَس منٛز چھُ پَنُن بُتھ یِوان، اگر کانٛہہ خرٲبی چھِ آسان اَسہِ اَتھ منٛز، أسۍ چھِ اَتھ شیٖشَس، اَتھ بُتھِس دِوان پھَش یا اَتھ کینٛہہ علاج کَران، اَتھ بُتھِس تُلان، دوٗر کَران۔ یِتھَے کٔنۍ گژھِ، ییٚلہِ کانٛہہ بٲیِس کانٛہہ خٲمی آسہِ، سُہ گژھِ یِتھَے کٔنۍ دوٗر کَرُن۔ بیٚیہِ گژھِ نہٕ کٲنٛسہِ لَگُن پَے، ییٚلہِ پانَس خٲمی چھِ آسان، أسۍ چھِ ڈاکٹرَس گژھان، سیٚد پٲٹھۍ وَنان ڈاکٹرَس۔ یِتھَے کٔنۍ گژھِ مُسلمان بیٚکِس مُسلمانَس خٲر کَرُن، اَصٕل پٲٹھۍ کَرُن صاف تہٕ پاک، یِتھ کٔنۍ پانَس چھُ آسان صاف تہٕ پاک روزُن۔ ییٚلہِ وۄنۍ تٔمِس طہارت کوٚر، اَصٕل پٲٹھۍ کوٚر طہارت، کانٛہہ گنٛدگی روزِ نہٕ کینٛہہ، صاف تہٕ اگر ترٛےٚ تہِ ژور تہٕ پانٛژھ جگ تہِ لَگَن، کھوژُن چھُنہٕ۔ آب گژھِ بیٚیہِ آسُن، آب چھُ، وٕچھو، أسۍ چھِ تھاوان، أڑۍ تھاوان، آب گژھِ تَمے آسُن، یُس گۄڈٕ گژھِ پَنُن بدن ہیوٚن ژٲلِتھ۔ اگر توٚت تہِ آسہِ پَنُن بدن ژول، تیٚلہِ چھُ ٹھیٖک۔ اگر تُرُن باسہِ پنٛنِس بدنَس، گۄڈٕ گژھِ پنٛنِس بدنَس ٹرٛاے کَرٕنۍ۔ ییٚلہِ تٔمۍ تُرُن باسہِ، سُہ آب لَگہِ نہٕ، آب گژھِ درمیانَس منٛز آسُن۔ ییٚلہِ وۄنۍ تٔمِس طہارت کوٚر، طہارتہٕ پَتہٕ چھُ گۄڈَے گژھان وضوٗ سٹارٹ۔ وضوٗ کِتھ کٔنۍ کَرو، وٕچھِو حظ، تٔمِس چھِ گۄڈَے دَنٛد آسان بنٛد، گۄڈٕ گژھِ دَنٛدَن کھِلال کَرٕنۍ۔ سُہ، تٔمِس چھِ کھِلال دٔج آسان سۭتۍ، سُہ گژھِ والُن، اَتھَن والٕنۍ، یِتھ کٔنۍ نہٕ کینٛہہ، یِتھ کٔنۍ تھاوُن اَتھَن، سُہ گژھِ اَتھَن والُن چِرٕ اوٚنٛگجہِ سۭتۍ، چِرٕ گژھِ یِتھ کٔنۍ والُن اَتھَن۔ پَتہٕ گژھِ یہِ ترٛیٚیہِ لَٹہِ اَصٕل پٲٹھۍ وۄزاوُن یہِ اوٚنٛگُج، دَنٛدَن صفٲیی کَرُن، یورٕ یَپٲرۍ، یورٕ یَپٲرۍ تہِ ٲسَس منٛز یہِ واتہِ ترٛیٚیہِ لَٹہِ، مگر اگر ژورِ لَٹہِ گژھِ پانہٕ، دۄیہِ لَٹہِ گژھِ نہٕ گژھُن، بہتریٖن تہٕ اَفضل گژھِ ترٛیٚیہِ لَٹہِ گژھُن أمِس یہِ کھِلال دَنٛدَن۔ ییٚلہِ وۄنۍ گوٚو نہ حظ، پَتہٕ گژھِ یہِ نٮ۪بَر کَڑُن، گوٚو حظ کھِلال کَڑُن، کوٚڑ حظ نٮ۪بَر یہِ۔ ییٚلہِ أمۍ پَتہٕ نٮ۪بَر کٔڑ، پَتہٕ گژھِ بیٛاکھ کھِلال رَٹٕنۍ۔ گژھِ نَستہِ تہِ آب بَرُن، نَستہِ منٛز کھِلال بَرٕنۍ، یوٚتام یہِ اوٚنٛگجہِ واتہِ یورٕ تہِ۔ بہتریٖن، أسۍ چھِ کَران اَکھ چیٖز، أسۍ چھِ اَکٕے کھِلال کَران دۄن نَستَن یوٗز۔ ییٚلہِ اَکہِ لَٹہِ گوٚو ترٛیٚیہِ لَٹہِ بوٚڑ یَپٲرۍ آب أکِس نَستَس، پَتہٕ گژھِ سُہ کھِلال نٮ۪بَر کَڑٕنۍ، پَتہٕ گژھِ بیٛاکھ یَپٲرۍ ترٛیٚیہِ لَٹہِ، پَتہٕ گژھِ بیٛاکھ تُلٕنۍ، پَتہٕ گژھِ دۄنوٕنی أکِس نَستَس صاف کَرٕنۍ، ییٖتِس کالَس سُہ مُکمل اَصٕل پٲٹھۍ صاف گژھِ۔ ییٚلہِ نَستہِ ہٕنٛز کۄلکٔژ تہِ گٔے، پَتہٕ گوٚو نَستہِ آب بَرُن، یہِ تہِ گوٚو مَیتَس خٲطرٕ، گوٚو مۄکلیو یہِ تہِ۔ پَتہٕ چھُ بُتھ چھَلُن، وٕچھِو بُتھ کِتھ کٔنۍ چھَلُن۔ أسۍ چھِ ترٛاوان اَکثر تہٕ بیشتر ترٛاوان آب بُتھِس پٮ۪ٹھ بَس یِتھ کٔنۍ۔ نہ، مےٚ ووٚن گۄڈَے غسل دِنہٕ وول گژھِ غسلُک طریٖقہٕ آسٕنۍ پَے۔ ییٚلہِ اَتھٕ چھٔلۍ پانَس، مَیتَس تہِ گژھن اَتھٕ چھَلٕنۍ۔ ییٚلہِ نَستہِ آب واب، پَتہٕ گژھن بیٚیہِ اَتھٕ چھَلٕنۍ مَیتَس۔ پَتہٕ گژھِ اَصٕل پٲٹھۍ پَنٕنۍ اَتھٕ چھَلٕنۍ، صاف تہٕ پاک۔ گژھِ بُتھ چھَلُن، اَتھٕ پَنٕنۍ گژھِ تُرٕنۍ کَرٕنۍ، یا دَجہِ سۭتۍ یا اَتھٕ سۭتۍ روزِ۔ گژھِ بُتھ چھَلُن یورٕ یَپٲرۍ حظ یہِ مَس بۄن بۄن، یَپٲرۍ، یَپٲرۍ، یا یِم ریٚش پیٚٹھۍ، کَنَن نہٕ کینٛہہ، کَنَن تھاوٕنۍ آسہِ کَنَن نہٕ کینٛہہ، یورٕ یَپٲرۍ یَتھ ہیٚرِ وٲلِس یوٚتام۔ یہِ گژھِ ترٛیٚیہِ لَٹہِ چھَلُن، اگر ژورِ لَٹہِ کانٛہہ چھَلہِ، پانٛژِ لَٹہِ کانٛہہ چھَلہِ، مسلہٕ چھُنہٕ کٕہٕنۍ۔ مۄکلیو حظ بُتھ، مگر اَصٕل پٲٹھۍ گژھِ بُتھ چھَلُن۔ وٕچھِو، زٕ چیٖز چھِ اَسہِ روزان غسلَن منٛز، عام غسلَن منٛز یا بُتھ چھَلَن منٛز پَرگی۔ أسۍ چھِنہٕ یِمَن أچھ ٹارٮ۪ن یہِ کَران خلال، یِم أچھ ٹارِ چھِ ؤٹِتھ آسان، یِمَن چھُ کَرُن ضروٗری دیُن مُرَن یَتھ أچھَن۔ مۄکلیو حظ یہِ۔ بیٛاکھ چیٖز چھِ اَسہِ یِم بُمَن تہٕ ریشَس ضروٗری خلال کَرٕنۍ، ییٖتِس کالَس یہِ تَر گژھِ یہِ ریش۔ بیٚیہِ بُمَن ہُنٛد یہِ مَس گژھِ نہٕ تَر، تیٖتِس کالَس چھُنہٕ غسل مُکمل۔ مۄکلیو بُتھ چھَلُن۔ پَتہٕ چھِ اَمہِ پَتہٕ نَرِ چھَلنہِ۔ نَرِ چھِ چھَلنہِ، بسم اللہ۔ نَرٮ۪ن اگر تٔمِس دٔج آسہِ، کٲنٛسہِ چھِ نٔر آسان بنٛد، أسۍ چھِ پَتہٕ تٔمِس زورٕ واش کَران، نہ، سُہ گژھِ یَپٲرۍ یَپٲرۍ ژھٔنراوُن ژٔٹِتھ، گۄڈٕ یہِ دٔچھِنۍ نٔر، پَتہٕ کھووُر نٔر، پَتہٕ پھیٚکٮ۪ن دۄن گژھِ تٔمِس یہِ تھوٚد تُلُن آنٛدِتھ۔ پَتہٕ گژھِ تٔمِس یِم کھۄنہٕ وَٹھ ہٮ۪تھ گژھِ چھَلُن، یِم کھۄنہٕ وَٹھ ہٮ۪تھ۔ اگر یوٚتام تہِ چھَلہِ، مسلہٕ چھُنہٕ کٕہٕنۍ، مگر آمُت چھُ کھۄنہٕ وَٹھ ہٮ۪تھ گژھِ چھَلُن۔ کھۄنہٕ وَٹھ أزی غسل گوٚو نامُکمل، سُہ غسل چھُنہٕ مُجرا، تَتھ چھِ تٔمِس غسل دِنہٕ وٲلِس پٮ۪ٹھٕے کٔمِس؟ تٔمۍ سٕنٛدِ اولاد سا گُناہ۔ کیٛازِ؟ تٔمۍ اولادَن، تٔمِس یی وَننہٕ تَمہِ دۄہ، ژےٚ غسل دِنہٕ وول اوٚنتھَن، گۄڈٕ چھِ چانہِ خٲطرٕ شرم، ژےٚ کیٛازِ دیُتُتھ پننہِ مٲلِس ماجہِ غسل؟ ژےٚ مول اوسُے، ژےٚ أمۍ کوتاہ چانہِ خٲطرٕ احسان کوٚر، ژےٚ کیٛازِ دیُتُتھ غسل؟ وۄنۍ اگر ژےٚ بیٚکہِ ساتہٕ دیٛانووُتھ، أمِس یہِ کیٛازِ وٕچھان، یہِ چھا زان کَرِ غسل دِنہٕ وول؟ کھۄنہٕ وَٹھ ہٮ۪تھ گژھِ چھَلٕنۍ دۄنوَے۔ پَتہٕ گژھِ مسح۔ مسح گژھِ یِتھ کٔنۍ، أسۍ چھِ کَران کٲم اَکھ حظ، أسۍ چھِ آب ترٛاوان، چھَلان یِتھ کٔنۍ مَس۔ نہ، مَس ییٚلہِ آب، یِم اَتھٕ چھٔلۍ، پَتہٕ گژھِ یِم ترٛےٚ اونٛگجہِ رَلاونہِ، یِم ترٛےٚ۔ گۄڈٕنِچ کِس، پَتہٕ بیٛاکھ، پَتہٕ یِم مٔنٛزِم بٔڑ اونٛگج۔ یِم گژھِ رَلاوُن، گژھِ آب منٛز ترٛاوُن۔ پَتہٕ گژھن مَتہِ یِتھَے کٔنۍ تُلُن تھوٚد، یِتھ کٔنۍ۔ مگر یوٚتام یہِ نٮ۪صفہٕ کالہٕ، یوٚتام گوٚو یِمَے ترٛےٚ، ترٛوو یَلہٕ۔ پَتہٕ گژھِ یِم زٕ، یا اگر مَتہِ اَتھِ یِن کہِ یِم زٕ، گوٚو پٔتۍ کِنۍ پھَش دیُن۔ وٕچھِو، ییٚلہِ پٔتۍ کِنۍ پھَش دیُت، یہِ چھُ وضوٗ منٛز تۄہہِ بکار لَگہِ، یہِ لَگیو تۄہہِ وضوٗوَس منٛز بکار، کیٛازِ ییٚلہِ وضوٗ کٔرِو تَمہِ ساتہٕ لَگہِ یہِ مسح بکار۔ ییٚلہِ پَتہٕ یِم زٕ رٔٹۍ اَسہِ، یِم گژھن پٔتۍ کِنۍ اَنٕنۍ، یِتھُے اَنٕنۍ پٔتۍ کِنۍ، پَتہٕ گژھن یِم شہد، یہِ اونٛگجہِ چھِ یِم ڈیڈ کھووُر اَتھٕچ، یِم گژھن یَتھ کَنَن منٛز بَرٕنۍ۔ ترٛیٚیہِ لَٹہِ گژھِ، زورٕ گژھِ کَنَن صاف دیُن۔ پَتہٕ گژھن یِم نیٹ زٕ چھِنہٕ حظ، یِم گژھن کَنَن تیٚلہِ کھالٕنۍ یِتھ کٔنۍ۔ گوٚو حظ، اَتھ گژھِ پھَش وَش اَتھٕ سۭتۍ۔ گوٚو یہِ مسح کَرُن طریٖقہٕ۔ بیٚیہِ وَنہٕ بہٕ، اونٛگجہِ ترٛےٚ رَلاونہِ، پَتہٕ کھالُن یہِ نٮ۪صفہٕ حِصَس تام، پَتہٕ یِم زٕ پٔتۍ کِنۍ اَننہِ یِتھ کٔنۍ، یوٚتام گردَن ہٮ۪تھ یوٚتام تہِ اگر اَنہِ، یوٚتام تہِ اَنہِ، کینٛہہ چھُنہٕ۔ پَتہٕ چھِ یِم اونٛگجہِ زٕ کَنَن دۄن بَرنہِ۔ پَتہٕ چھِ یِم نیٹ پٔتۍ کِنۍ تھاوُن، کَرٕنۍ پٔتۍ کِنۍ، کَنَن پٔتۍ کِنۍ گژھِ خلال کَرٕنۍ ضروٗری، کیٛازِ یہِ کَن چھِ آسان بنٛد، اَتھ چھُنہٕ آب واتان، اَتھ گژھِ زورٕ چھَلُن یِم کَن، یِم پٔتۍ، ییٚکیٛاہ یِم کَن گژھن زورٕ چھَلٕنۍ ضروٗری۔ ییٚلہِ مُکمل گوٚو، ییٚلہِ مسح تہِ کوٚر، پَتہٕ چھِ کھۄر، کھۄر گژھان گۄڈٕ ہٮ۪تھ چھَلٕنۍ۔ اگر زَنٛگہِ کُن تہِ واتہِ، بہتر لَگہِ گۄڈٕ گژھن ضروٗری یِن چھَلنہٕ۔ گوٚو یہِ میتَس وضوٗ طریٖقہٕ۔ یہِ وضوٗ لَگہِ تۄہہِ پنٛنِس غسلَس منٛز تہِ یا پنٛنہِ نٮ۪ماز بٕتھِس منٛز لَگہِ غسل، یِم وضوٗ تۄہہِ۔ وٕچھ حظ، ییٚلہِ وۄنۍ وضوٗ تہِ گوٚو مُکمل، پَتہٕ گژھِ میتَس گۄڈَے ترٛاوُن کَلَس آب۔ گۄڈَے نہٕ صابَن نہٕ کِہیٖنۍ، گۄڈَے کَلہٕ چھَلُن اَصٕل پٲٹھۍ۔ اَصٕل گۄڈٕ صابَن نہٕ کِہیٖنۍ، سٲرسٕے کَلَس ترٛاوُن آب۔ مگر اگر کٲنٛسہِ زَخٕم آسہِ کَلَس لوٚگمُت، تَتھ اَتھٕ تھاوُن پٮ۪ٹھ یا تَتھ دٔج، تَتھ گژھِ نہٕ آب واتُن۔ بیٚیہِ گژھِ ہِراس کَرُن کَنَن دۄن تہٕ نَستہِ تہِ، ٲسَس گژھِ ہِراس کَرُن، اور گژھِ نہٕ آب ترٛاوُن۔ ییٚلہِ بٕتھِس ترٛاوو، اوٚنٛگجَن دۄن کَرو کَنہٕ زٕ تھپھ، تَتھ ترٛاوو آبہٕ مَل۔ آب گژھِ اَصٕل پٲٹھۍ ترٛاوُن، یوٗتاہ آب لَگہِ، آب گژھِ نہٕ، وٕچھِو، آب گژھِ، مطلب چھُ، یُس یہِ غسل، ییٚمِس غسل دِمو، سُہ گژھِ صاف تہٕ پاک روزُن تَتنَس۔ آبَس چھِ قدٕر کَرٕنۍ، مگر ییٚلہِ غسل آو نامُکمل، سُہ آب تہِ گژھِ پَتہٕ گُناہَن مُجرا اَسہِ۔ گوٚو حظ وضوٗ مُکمل میتَس۔ پَتہٕ چھِ کَرٕنۍ کٲم، کَلہٕ چھوٚلُن حظ، پَتہٕ چھِ ترٛاوُن یَتَس پھیٚکِس پٮ۪ٹھ آب، سیوٚد ترٛاوُن پھیٚکِس پٮ۪ٹھ آب، پھیٚکِس پٮ۪ٹھ گوٚو آب، پَتہٕ چھَلٕنۍ نَرِ یِم اوٚنٛگجہِ، یِمَن اوٚنٛگجَن منٛز گژھِ کھِلال کَرٕنۍ، یِمَن اوٚنٛگجَن منٛز کھِلال یَپٲرۍ، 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 یَپٲرۍ کھِلال کَرٕنۍ۔ بیٚیہِ گژھن یِم اَتھٕ چھَلٕنۍ اَصٕل پٲٹھۍ، ۂژۍ ؤژۍ ہٮ۪تھ، یی نہٕ حظ آب سٲرسٕے، مۄکلیو حظ یہِ یان، پَتہٕ گژھِ أتھۍ دٔچھنہِ پَہَس سٲرسٕے ترٛاوُن آب۔ کھۄرَن گژھِ کھِلال کَرُن یہِ کھوورِ اَتھٕ سۭتۍ۔ یِم اَتھٕ سۭتۍ، یہِ چھُ کھۄر، اَتھ گژھِ کھِلال کَرٕنۍ، یِتھ کٔنۍ زورٕ اَصٕل پٲٹھۍ چھَلُن کھۄر۔ مۄکلیو دٔچھُن اَنٛد، یِتھَے کٔنۍ چھِ سیم کھووُر اَنٛد کَرُن۔ گوٚو اَکہِ لَٹہِ گوٚو سٲرسٕے آب۔ پَتہٕ چھُ تُلُن میت ترٛیٚیو اَنٛدو تھوٚد۔ کھۄرَن تُلان اَکھ تھوٚد، بیٛاکھ تُل کَلہٕ، بیٚیہِ تُلان منٛزٕ باگ زٕ۔ ژور نفر مےٚ گۄڈٕ روزٕنۍ۔ یہِ ژور تُلان تھوٚد، پَتہٕ چھُ أکِس ترٛاوُن، یا ترٛایہِ، منٛزٕ باگ ترٛایہِ اَکھ یَلہٕ، کَرِ سُہ تَلہٕ سرٛان پٲٹھۍ صاف، اَصٕل پٲٹھۍ صاف۔ کیٛازِ گۄڈٕنیُک آب گژھِ نہٕ میتَس تَرُن، سُہ چھُ موٚکُر آسان، سُہ گژھِ نٮ۪برٕ کَڑُن، اَصٕل پٲٹھۍ صاف کَرُن، اگر دٔج آسہِ، دَجہِ سۭتۍ صاف کَرُن۔ گوٚو حظ گۄڈٕنیُک راوُنٛڈ، دوٚیِم راوُنٛڈ گژھِ صابَن دِنۍ۔ سٲرسٕے، دٔچھنہِ اَنٛدٕ وَسُن صابَن دِوان دِوان۔ یہِ نہٕ کینٛہہ، أسۍ دِمو یَپٲرۍ، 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 وَسو وَسو بۄن، نہ۔ گۄڈَے کَلہٕ، پَتہٕ گٔژھ گۄڈَے دٔچھنہِ اَنٛدٕ، دٔچھنہِ پاسہٕ سٲرسٕے صابَن دِنۍ۔ ییٚلہِ سٲرسٕے دٔچھنہِ اَنٛدٕ دِمو صابَن، پَتہٕ گژھن اَپٲری کھوورِ اَنٛدَس صابَن دِنۍ، کھۄرَن ہٮ۪تھ۔ مَس پٮ۪ٹھٕ برابر کھۄرَن نَمَن تام گژھِ یہِ دِنۍ صابَن۔ اَصٕل پٲٹھۍ۔ ٲب وٕچھ کانٛہہ، ٲب چھُ، اگر غسل دِنہٕ وول وٕچھ نہٕ ٲب کینٛہہ، بیٛاکھ وٕچھ، تَتھ گژھِ ژھۄپہٕ کَرٕنۍ، کیٛازِ اگر تُہۍ کٔرِو کٲنٛسہِ ٲبَس ستر پوشی، اللہ تعالیٰ کَرِ تۄہہِ پَگاہ تُہٕنٛدِس ٲبَس پَردٕ۔ یِتھَے کٔنۍ ییٚلہِ وۄنۍ صابَن دِژ، پَتہٕ گژھِ دٔچھنہِ دٔچھنہِ آب ترٛاوُن سٲرسٕے۔ گۄڈٕنیُک آب گوٚو نہٕ حظ مُکمل، پَتہٕ گژھِ بیٚیہِ مَیَت تھوٚد کَرُن، تٔلۍ کِنۍ صاف۔ یہِ کیٛاہ چھِ وَنان تٔلۍ کِنۍ صاف کَرُن؟ کیٛازِ یہِ گژھِ نہٕ موٚکُر آبَتھ روزُن۔ مَیَت، أمِس چھُ ٲخری سرٛان آسان یہِ۔ أمِس گژھِ سیوٚد یَتَس صاف کَرُن۔ ییٚلہِ اَتَس صاف گوٚو سیوٚد اَصٕل پٲٹھۍ صاف تہٕ پاک، پَتہٕ گژھِ بیٛاکھ چھۄکھ دیُن، گوٚو دوٚیمہِ لَٹہِ گوٚو چھۄکھ دیُن سٲرسٕے پانَس، گژھِ بیٚیہِ صاف کَرُن۔ پَتہٕ گژھِ ترٛیٚیِمہِ لَٹہِ چھۄکھ دیُن، أسۍ چھِ دِوان دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ دِوان۔ ییٚلہِ ترٛیٚیِمہِ لَٹہِ چھۄکھ دیُن، گژھِ بیٚیہِ صاف کَرُن۔ پَتہٕ گژھِ ژوٗرمہِ لَٹہِ بیٚیہِ چھۄکھ دیُن، کَتھ بیٚیہِ صاف کَرُن۔ پَتہٕ چھِ پٲنٛژمہِ لَٹہِ۔ یہِ تھاوُن یا ژورِ لَٹہِ صاف کَرُن، یِم ییٚتہِ آسان غسل گاہَس منٛز۔ پَتہٕ چھِ پٲنٛژمہِ لَٹہِ کَرُن، مان ژٕ، پَنٕنۍ قریٖبی رِشتہٕ آسان، چھُ آسان زَنہِ وغٲر۔ موٚہنِوٮ۪ن وَنُن، ؤلِو، ترٛیٚیِم کٔمِس چھُ آب ترٛاوُن، مگر لاسٹَس۔ بیٚیہِ وَنہٕ بہٕ اَتَتھ، یُس یہِ دٔج چھِ آسان پٮ۪ٹھٕ ؤلِتھ، پٮ۪ٹھٕ چھِ آسان دٔج ترٛٲوِتھ، یہِ گژھِ، أسۍ چھِ تھاوان اَصلی ییٚتے پٮ۪ٹھ، مَردَس تھاوان ییٚتے پٮ۪ٹھ۔ ہمیشہِ گژھِ تھاوُن، مَردَس چھِ یہِ سِن دِوان سَترَس منٛز، عورتہِ مَردَس دِوان۔ اگر أسۍ پَگاہ کَرو، یہِ ترٛاوو یَلہٕ، پَرو نٮ۪ماز، سۄ نٮ۪ماز چھا قبوٗل؟ اِنسان، یا أسۍ کھالو کۄٹھٮ۪و ہیوٚر کھالو أسۍ یہِ یَزار، سۄ نٮ۪ماز چھَنہٕ قبوٗل۔ یِتھَے کٔنۍ سُہ غسل تہِ چھُنہٕ قبوٗل، سُہ میتَس غسل۔ یہِ گژھِ، کیٛازِ یہِ چھُ رۄبَس برٛونٛہہ کَنہِ أسۍ غسل نِوان، رۄبَس برٛونٛہہ کَنہِ نٮ۪ماز پَران، رۄبَس برٛونٛہہ کَنہِ أسۍ پَنٕنۍ زِندگی ہُنٛد ٲخٕر لمحہ وٕچھان، أمِس دیُتُکھ غسل، پَگاہ مہ ہیٚکہِ میون غسل تہِ وٲتِتھ۔ اس لیے گژھِ صاف تہٕ پاک تٔمِس تھاوُن دٔج، ییٚلہِ تٔمِس دٔج تھاوان حظ، سۄ گژھِ تھاوُن ییٚمہِ ہَٹہِ پٮ۪ٹھ، ییٚمہِ ہَٹہِ پٮ۪ٹھ برابر کۄٹھٮ۪ن بۄن گژھِ روزٕنۍ، کۄٹھٮ۪ن تانی، کۄٹھیو بۄن گژھِ روزُن، کیٛازِ یہِ چھُ سَترَس منٛز یِوان، کۄٹھیو بۄن ییٚلہِ دٔج روزِ، تیٚلہِ گژھِ سُہ صاف تہٕ پاک۔ چھٔلۍ نہٕ حظ، سُہ ییٚلہِ اَصلی گژھان، واریاہ علماہَن یہِ بوٗزمُت، اَصلی گژھان زٕ دَجہِ تھاونہِ۔ ییٚلہِ زٕ دَجہِ تھاونہٕ، گۄڈٕنِچ دٔج ییٚلہِ گۄڈٕنیُک سرٛان، پَتہٕ گژھِ چیٖرٕنۍ سۄ، چھَلٕنۍ، تیٖتِس کالَس دوٚیِم دٔج تھاوٕنۍ، ییٖتِس کالَس سُہ صاف گژھِ۔ کیٛاہ سۄ دَجہِ تَتھ تہِ آسہِ مٕکریر روزان، سۄ تہِ چھِ پٮ۪وان چھَلٕنۍ حظ۔ ییٚلہِ وۄنۍ ژوٗرِمہِ لَٹہِ گوٚو نہٕ حظ آب مُکمل، پَتہٕ گژھِ کَرُن اَکہِ اَکہِ آلو، اَکہِ اَکہِ گژھِ آلو کَرُن۔ ییٚلہِ اَکھ اوٚن اورٕ، پَنُن گژھِ نٮ۪بَر نیرُن، گۄڈٕ اَکہِ لَٹہِ ترٛاوُن، دَپ سا ترٛاو سا آب مَگ، آب مَگ، مَگ، مَگ سٲلِم۔ ییٖتِس کالَس ہمیشہِ تھاوُن یاد، پَتہٕ چھُنہٕ سٲلِم اَنٕنۍ ؤلِتھ ترٛٲوِتھ آب مَگ، کیٛازِ میتَس رسول اکرم صلی اللہ علیہ وسلم فرموو، یوٗتاہ جلدی میت زِندٕ دفن کرنہٕ، تیوٗتاہ گژھِ یِمن ثواب، کیٛازِ ییٚلہِ مران، أمِس چھِ پتہٕ توتہِ ثواب یِم کھسان۔ اگر کانٛہہ 14 ہِم میت چھِ یہِ کھسان، گُناہ، یہِ چھِ یہِ واتان عذابٕے۔ کیٛازِ وَدُن چھُنہٕ یِتھ کٔنۍ پنٕنۍ پَلو ژَٹٕنۍ، نہ۔ تہٕ وَدُن گژھِ تِتھ کٔنۍ بیٚکِس گژھِ نہٕ محسوٗس دیُن گژھنہٕ، پَنٕنۍ دَنٛد چھِ، ٲس چھِنہٕ یَلہٕ ترٛاوُن، کیٛازِ نبی پاک صلی اللہ علیہ وسلم فرموو، مستوٗراتن آواز گژھِ نہٕ پننہِ گَرٕ نٮ۪بَر نیرٕنۍ۔ نبی پاک صلی اللہ علیہ وسلم أکِس مجلِس بِہِتھ، تِم کَران عورتَن ہٕنٛدۍ، ٲسۍ تِمَن یِم کیٛاہ بیان ٲسۍ دِوان تٔتھۍ مُتعلِق۔ پَتہٕ دوٚپ تٔمۍ رسول اکرم صلی اللہ علیہ وسلم، بہٕ بوزٕ ہا کُنہِ ساتہٕ پننہِ حضرت فاطمہ سٕنٛز آواز بوزٕ ہا بُلندی منٛز، یا گَرِ بوزٕ ہا، یِتھ کٔنۍ گَرِ چھِ کَران آلو أسۍ کانٛہہ، بہٕ بوزٕ ہا یہِ آواز، مگر سۄ چھَنہٕ نصیٖبَس، نہ چھِ تٔمِس باپ صٲب۔ یہِ گوٚو حضرت فاطمہ، تٔمۍ سُنٛد مٲلۍ سُنٛد عزت، تٔمۍ دوٚپ، نہ، مےٚ چھُ مول وقتُک یہِ أمیٖر، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، یِتھَے کٔنۍ سانہِ ماجہِ بیٚنہِ گژھِ یِتھَے کٔنۍ روزٕنۍ، میٛٲنِس مٲلِس چھِ پٔتۍ کِنۍ عزت، یہِ عزت گژھِ نہٕ گِراوُن بہٕ۔ ییٚلہِ وۄنۍ میتَس صاف کوٚر نہ حظ اَصٕل پٲٹھۍ مَگہٕ، پَتہٕ گژھن بیٚیہِ کَرٕنۍ نٮ۪بَر، پَتہٕ گژھِ تَلہٕ ترٛاوٕنۍ، وٕچھِو حظ، تَلہٕ أنۍ اَسہِ دٔج، ترٛٲو میتَس سٲرسٕے دٔج۔ بہٕ وَنہٕ تۄہہِ، ترٛٲو حظ میت، یہِ چھِ ہیٚچھناوان یہِ میتَس دٔج ترٛاوٕنۍ اَصٕل پٲٹھۍ۔ پَتہٕ گژھِ پٮ۪ٹھٕ ترٛاوُن بیٛاکھ دٔج۔ ییٚلہِ ترٛٲو حظ پٮ۪ٹھٕ بیٛاکھ دٔج، پَتہٕ گژھن یِم اَنٛدَن زٕ وَٹنہِ۔ پَتہٕ چھِ آسان تَتھ رَز کَرٕنۍ، یورٕ کَلَس نِش اَکھ رَز کَرُن بنٛد سُہ، مٕژباگ اَکھ رَز کَرُن بنٛد سُہ، بیٚیہِ زَنٛگَن کھۄرَن نِش اَکھ کَرُن بنٛد، اَصٕل پٲٹھۍ چھُ بنٛد کَرُن سُہ حظ۔ کیٛازِ نٮ۪برٕ گژھِ نہٕ وٕچھنہِ۔ بیٚیہِ چھِ اَسہِ اَکھ عادت گوٚمُت، ییٚلہِ کانٛہہ گُزران چھُ، پَتہٕ چھِ أسۍ نٮ۪بر کَران۔ مےٚ وٕچھ اوترٕ پٔتلۍ لَٹہِ گوٚوُس بہٕ، کوٚتام گوٚوُس غسل دِنہِ بہٕ، مگر تور ژانہِ تَتیُک مولوی صٲب اوس، تٔمۍ ژانہِ تَتہِ چہِ زَنہِ تہِ، دوٚپنَس، "رٔٹِو وٕچھِو میتہٕ سُنٛد۔" مگر پَتہٕ ژوٚل تٔمۍ غسلہٕ، مےٚ دوٚپ، "نہ، یہِ کھسان مے گُناہ۔" بہٕ ژوٚلُس تَتہِ، تٔمِس ووٚن مےٚ، مگر تِم ٲسۍ نہٕ سیوٚد نفرٕے تَتہِ۔ تٔمۍ ژٲنۍ تَتہِ تِم زَنہِ یورٕ، دوٚپُن، "وٕچھِو۔" تِمو زَنیو کوٚر رۄب سُنٛد قسم، رۄب سُنٛد قسم، تِمو زَنیو، تِمن دیُت تٔمِس بوسہٕ، کوٚرنَس اوٚبا، کوٚرُن ڈٮ۪کَس، کٲشِر پٲٹھۍ ڈٮ۪کَس کوٚرُن زَنہِ اوٚبا۔ مگر سُہ غسل کیٛاہ فٲیدٕ آو پَتہٕ دیُن؟ ٹوٹل نہٕ کینٛہہ، سُہ غسلہٕ چھُنہٕ فٲیدٕ کانٛہہ، یَتھ نہٕ پَتہٕ زٔنۍ اَتھ لاگہِ پَتہٕ مَردَس غسل کٔرِتھ۔ بیٚیہِ چھُ آسان، تَمہِ ساتہٕ اوس بیٚیہِ غسل، تٔمِس اوس کَفنہٕ اَصٕل پٲٹھۍ وَلنَے تَمہِ ساتہٕ۔ اسی لیے یِمَن چیٖزَن گژھِ ہِراس کَرُن۔ بیٚیہِ وَنہٕ بہٕ، اَکھ اِنسان گژھِ پنٛنِس مٲلِس ماجہِ، مٲلِس گژھِ ہمیشہِ غسل پانَے گژھُن دیُن یا فاتحہ سوزُن، یا اَکھ اِنسان گژھِ ضروٗری، ضروٗری مٲلِس پانَے جنازٕ پَرناوُن یا أمِس ماجہِ گژھِ جنازٕ پَرناوُن، کیٛازِ أمۍ مٲلۍ ماجہِ چھِ سانہِ خٲطرٕ آسان واریاہ کینٛہہ کوٚرمُت، واریاہ حظ واریاہ۔ مےٚ ووٚن گۄڈَے، بہٕ وَنو تۄہہِ کُنہِ ساتہٕ، بہٕ وَنہٕ پَنٕنۍ دٔلیٖل، مےٚ کیٛاہ چھِ میٛانہِ خٲطرٕ مٲلۍ ماجہِ، میٛانہِ خٲطرٕ کیٛاہ چھِ تِم کوٚرمُت۔ پَتہٕ یِیو تۄہہِ سَمٕجھ۔